آٹو حظ چھِ وٕچھ حظ آٹو آیہِ یور واریاہ قٕسمٕکۍ یِم ای رِکشا چھِ یِم وٕنکیٚس مطلب کہِ پٕلے چھِ گژھان ڈاوُن ٹاونَس منٛز چھِ زیادٕ پٕلے وٕنکیٚس گژھان آٹوٗوَن. تہٕ کیٛاہ چھِ وَنان آٹوَن چھِ اَتھ واریاہ قٕسٕم. ییٚتہِ چھِ 2 لَچھ پٮ۪ٹھ 2 لَچھ ٹُو 3.5 لَچھ گژھان ایبو. وۄنۍ چھِ اَسہِ یہِ پٮ۪وان کٲشِر پٲٹھۍ یہِ پٮ۪وان اَسہِ 8-9 لَچھ رۄپیہِ مےٚ باسان پٮ۪وان یہِ آٹوٗ. وۄنۍ ؤنِو تُہۍ کِتھ کٔنۍ چھُ پٮ۪وان یہِ اَگرَے 3 لَچھ 3.5 لَچھ چھِ آٹوٗ گژھان یہِ کِتھ کٔنۍ چھُ پٮ۪وان 9 لَچھ رۄپیہِ آٹوٗ. یَتھ چھِ 2-5% اِنٹرٛسٹ ریٹ. 7 ؤرۍ یَن چھُ کیس گژھان. کٔرۍتو تُہۍ پانَے حِساب 6 ساس رۄپیہِ کٲنٛسہِ کۭتِس چھِ 7 ؤرۍ یَن. أسۍ کوٗتاہ چھِ اَتھ اِنٹرٛسٹ بَران اَتھ آٹوٗوَس؟ یہِ چھِ تقریٖباً مےٚ باسان 8-8.5 لَچھ رۄپیہِ چھِ واتان اَسہِ آٹوٗوَن. اَسہِ چھِ قٕسٕم 3.5 لَچھ وول تہِ چھُ آٹوٗ, 2.5 لَچھ وول تہِ چھُ. اَسہِ چھُ یُس وٕنکیٚس لِتھِیَم چھُ چَلان یہِ لِتھِیَم, سُہ چھُ وٕنکیٚس ساروی کھۄتہٕ مطلب کہِ کاسٹلی اَتھ آٹوٗ, 3.5 لَچھ رۄپیہِ آٹوٗ. عام لُکھ حظ چھِ واریاہ خۄش اَمہِ کارٕ سۭتۍ. مِثال طور پَر تِمَن یَتھ جایہِ تِم 10 رۄپیہِ اوس پٮ۪وان دیُن, تَتھ جایہِ چھِ تِمَن وٕنکیٚس پٮ۪وان 10 رۄپیہِ دِنۍ. یَتھ جایہِ تِم 50 ٲسۍ دِوان, تَتھ جایہِ چھِ 10 رۄپیہِ تٔمِس دِنۍ. مگر بہٕ وَنو تۄہہِ اَکھ چیٖز, عام لُکَن چھِ مطلب کہِ آسٲنی چھِ خوشی. یِم چھِ یہِ ای رِکشا وول چھُ بَدنام, مےٚ ہَسا چھِ زینان 12 شَتھ 13 شَتھ 14 شَتھ. مگر بہٕ وَنو تۄہہِ اَکھ کَتھ, بہٕ اوسُس بے روزگار, پٔرِتھ لیکھِتھ ییٚلہِ نہٕ وۄنۍ لٔگی کُنہِ, وۄنۍ دَپے أسۍ کَڑو ای رِکشا. سانہِ خٲطرٕ مےٚ باسان لُکَن ہِنٛدۍ خٲطرٕ چھُ آرام, کیٛازِکہِ تٔمِس چھُ پَیی رِکشا وول آو, رۄپیہِ 10 دِمَس بہٕ, یہِ درٛاو خۄدایَس سوال. مگر سانہِ خٲطرٕ وۄنۍ بَنے یِم ای رِکشا, یِم چھِنہ سانہِ خٲطرٕ بَنے وۄنۍ یِم قبرٕ, کیٛازِکہِ یِم أسۍ لۄکٕٹۍ لۄکٕٹۍ یِم مِثال طور پَر بے روزگٲری ٲسۍ, تِہِنٛدِ خٲطرٕ بَنے وۄنۍ أسۍ. اَسہِ چھِ مطلب کہِ سَمجھِو تُہۍ, سانہِ خٲطرٕ چھِ قبر. قبر کَمہِ طٔریٖقٕچ چھِ یہِ؟ قبر چھِ یہِ اَمہِ طٔریٖقٕچ, کیٛازِکہِ یہِ اَسہِ زینُن چھُ تہِ چھُ اَسہِ دیُن بٮ۪نٛکَس. بیٚیہِ چھِ اَسہِ سٕماٹ میٖٹَر, تَتھ چھِ 3100 رۄپیہِ واتان اَسہِ رٮ۪تَس بِجلی بِل. بیٚیہِ چھِ ژےٚ خۄدا ایری کَرنَے بیٹرٛی 1,60,000 رۄپیہِ چھِ 3 ؤری چینٛج کَرنی. بیٚیہِ چھِنہٕ اَسہِ اَسہِ تھٲیِکھ مطلب کہِ أسۍ تھٲیِکھ ماتحت کُنہِ روٗٹَس, اَسہِ دِتِکھ یِمَے ٹانٛگہٕ وَتہٕ یِم برونٛٹھ آسہٕ آسان محلہٕ. محلَس منٛز کۄس سَوٲرۍ آسہِ؟ محلَس منٛز آسہِ نہٕ سَوارِ, اِکوا دُکا آسہِ سَوٲرۍ, کیٛازِکہِ اَسہِ چھُ قٕسطٕ پَکناوُن, گَرٕ تہِ پَکناوُن. وٕنکیٚس چھُ بَدنام آٹوٗ وولَن اَمہِ سۭتۍ, ہے أسۍ یِم ہَسا چھِ ای رِکشا وٲلۍ زینان. مےٚ نہٕ باسان أسۍ چھِ زینان, بہٕ چھُس پانہٕ ای رِکشا چَلاوان. مگر اَسہِ بَنے قبر. اَسہِ چھِ یہِ قبر کِتھ کٔنۍ, اَسہِ چھُ آٹوٗ وول یِوان اَتھ قبرِ تہِ کَران لَتہٕ مُٹ, اَسہِ چھُ ژےٚ خۄدا ایری کَرنے ٹاٹا گاڑِ وول یِوان اَتھ سانہِ قبرِ کَران لَتہٕ مُٹ. یہِ نہٕ تھاوان دٮ۪ماغَس منٛز کِہیٖنۍ, أمۍ بَچَن ہا کوٚڑ یہِ آٹوٗ وٕنکیٚس. یہِ ہا چھُ وٕنکیٚس پَنُن روٗ, یاد درٛایے کار کَرنہِ. مگر اَسہِ چھُ مِثال طور پَر صُبحٲے چھُس اللہ تعالیٰ ہَس پَتَن, صُبحٲے چھِ گَرِ نیران کامہِ, موٗڈٕے چھُنہٕ آسان وۄنۍ کامہِ نیرنُک, کیٛازِکہِ لیکھ سۄ چھِ پَتَے, تھوٚکھ سۄ چھِ پَتَے. ای رِکشا وول مِثال طور پَر یہِ بَنیو وۄنۍ کٲشِر پٲٹھۍ سانہِ خٲطرٕ چھِ وۄنۍ یہِ بایی میانے چھِ قبر, یہِ چھِ وۄنۍ اَسہِ کَڑٕنۍ توٚتَتھ تام یوٚتَتھ تام اَسہِ یہِ بٮ۪نٛک وۄنۍ نَکھٕ وَسہِ. ٹرٛانَسپوٹ ڈِپاٹ, بہٕ حظ وَنہٕ تِمو, مِثال طور پَر یُس آر ٹی او صٲب اوس, تِمو دِژے اَسہِ مِثال طور پَر تِمو دِژے اَسہِ, تِم ٲسۍ تِمَن دۄہَن چھِ أسۍ شُکُر گُزار, تِمو دِژے اَسہِ روٗٹ تہِ. تِمو ووٚن تُہۍ کٔرِو یِمَن روٗٹَن پٮ۪ٹھ پٕلے. مگر اَسہِ چھِنہٕ ٹاٹا گاڑِ وٲلۍ دِوان, آٹوٗ وٲلۍ دِوان پَکنَے, اِوٕن ای رِکشا وٲلۍ چھِنہٕ اَسہِ دِوان پَکنَے. بہٕ چھُس آر ٹی او صٲبَس یُتُے یوت گُزٲرِش کَران, یہِ کٔرۍتو تُہۍ تحقیٖقات, یِم روٗٹ ہے کٕنان تہٕ کٕنان کُس چھُ؟ اَگرَے آر ٹی اووٕے ہٮ۪وان, اگر آر ٹی اووٕے چھُ کٕنان روٗٹ, أسۍ چھِ روٗٹ ہٮ۪نہٕ خٲطرٕ تَیار. اَسہِ چھِ أکِس نِش تہِ بوزان روٗٹ چھِ کٕنان, بیٚکِس نِش تہِ بوزان روٗٹ چھِ کٕنان, بیٚکِس نِش چھِ بوزان روٗٹ کٕنان. چلو ٹھیٖک چھُ, اَگرَے روٗٹ کانٛہہ کٕنان چھُ, بہٕ چھُس نہٕ اٮ۪گری, بہٕ چھُس نہ مجبوٗر. مےٚ چھُنا 3-3.5 لَچھَن آٹوٗ کوٚڑمُت, بہٕ چھُس نہ اِنٹرٛسٹ دِوان بٮ۪نٛکَس, بہٕ چھُس نہ مجبوٗر تِم 10 لَچھ دِنہٕ خٲطرٕ. بہٕ أسۍ آیہِ نہ وۄنۍ پھَٹنَس. قۄرانَس پَتہٕ چھُس بہٕ وَنان وۄنۍ وۄنۍ کھَناو أسۍ قبرٕے, وۄنۍ وَسہٕ ہا بہٕ تٔتھۍ منٛز. یوٗت چھِ أسۍ پَسرٲمٕتۍ تَتھ آٹوَس, أکِس صُبحٲے چھِ 8 بَجہِ نیران وٕلنہِ منٛز کار آسان, 3 گٲنٛٹہٕ چھِ یِوان نَمبر, یِہوٚے 3 گٲنٛٹہٕ یُتھ نَمبر چھُ 50 رۄپیہِ نَمبر آسان. أسۍ ٲسۍ ژۄپٲرۍ تنٛگ. آر ٹی او صٲبَس چھُس بہٕ یُتُے یوت گُزٲرِش کَران, اَتھ کٔرۍتو تحقیٖقات. بیٚیہِ اگر اَسہِ کانٛہہ روٗٹ چھُ دیُتمُت, تُہۍ کٔرِو اَتھ پٕلے آرام سان. یَتھ بَنیو وۄنۍ گُنٛڈاراج, یہِ ای رِکشا قٕسہٕ چھُنہ یہِ بَنیو گُنٛڈاراج, یَتھ بَنے یہِ بَنے وۄنۍ مافیا. یَتھ چھِ بَنیمژٕ وۄنۍ الگ الگ قٕسٕم مافیا. تُہۍ ؤنۍتو أسۍ ہے پٔرِتھ, بہٕ چھُس ییٚکیٛاہ پانہٕ, بہٕ چھُس گرٛیجویٹ نَفر, ییٚلہِ نہٕ مےٚ پانہٕ مِلیووٕے کانٛہہ, ییٚلہِ نہٕ مےٚ سرکارَن کوٚر کینٛہہ, بہٕ چھُس نہ مجبوٗری کَرنہٕ خٲطرٕ, بہٕ کیٛاہ ژوٗرٕ کَران ہہ. گَرِ ٲسۍ بیٚہوان, نَشَس کُن چھِ أڑۍ, ہُتھ کُن چھِ أڑۍ, اَمہِ کھۄتہٕ اوس نہ مےٚ کار کَرُن. بہٕ درٛاس کار کَرنہِ, تَتھ چھِ مےٚ پٮ۪وان لٮ۪کہٕ رَٹنہِ, ماجہِ لٮ۪کہٕ, بیٚنہِ لٮ۪کہٕ, بہٕ چھُسا کار کَرنہِ درٛامُت کِنہٕ لٮ۪کَن خٲطرٕ چھُس بہٕ درٛامُت. مےٚ گوٚو یَتھ سۭتۍ وٕنکیٚس حظ لگ بگ مٲنِو تُہۍ 2-3 رٮ۪تھ. بہٕ اوسُس پیٹرول آٹوٗ اَمہِ برونٛٹھ چَلاوان, مےٚ ترٛوو سُہ چَلاوُن, کیٛازِ اَتھ منٛز چھِ بے مٲنی تہِ گژھان حظ. یِم سُہ ایٖماندار یِم نَفر یُس آسان چھُ, سُہ ہیٚکہِ نہٕ بے مٲنی کٔرِتھ کینٛہہ. یَتھ چھِ جینوَن ریٹ, سارنٕے سوارِ چھِ پاے تہِ, بیٚیہِ آنسَن سوارِ تہِ چھِ پاے. اگر وۄنۍ کانٛہہ فٕلَڈ ریٹ وَنہِ, سُہ کٔرِن یوٗنِیَنسٕے یوت کھٔٹِتھ, کٔرِن سُہ اِطلاع. آز چھِ فیس بُک چَلان سارنٕے جایَن, کانٛہہ تہِ نَفر تٔمِس سوٗزِن پٔتۍ کِنۍ سُہ نَمبر پَلیٹَس, سوٗزِن تٔمِس سُہ فوٹوٕے یوت, سُہ سوٗزِن یوٗنِیَن والٮ۪ن, تٔمِس کَرِ یوٗنِیَن تہِ پانَے کاروٲیی, بیٚیہِ کَرِ پُلیٖس تہِ ساروی کھۄتہٕ.
اسس پی ٹریفک صوبن چھ سڑا شکر گزار ڈی ایس پی صوبن دی سڑا شکر گزار یونینک دی سڑا شکر گزار عام لوکن چھ واریا فوید کیا اگر کان نفر 5000 روپے اوس دیوان یا روپے ہاتھ اوس دیوان جت ویٹ اس دیوان اس مطلب ایس ایم ایچ ہسپتال دیوان اس 5000 روپے اس جت ویٹ اک سوار اگر اک سوار تہ اچھا ز سوار اسن دبی سے سڑا 5000 مگر یت بیٹری آٹو چھس 2 روپے ٹوٹل اس رٹان تم روٹ پران گھر اس بے روزگاری پتن میں آٹو 2000 روپے ول میں ڈاؤن پیمنٹ اون مے آٹو شکر خدایس کن اکھ اس تہ بنان کام تہ بیچ سوارن تہ واریا بینیفٹ یوان اچھا آسان سوار پیار من چھ پے 10 20 روپے چھ ٹوٹل ریٹ تہ علاوہ ہیک نہ بھرت کہین کان چھ وے بک بک چھ صرف پیٹرول آٹو ایم روٹس پیٹرول آٹو تمن تہ اس تم چھ پنن سوار برا مگر تم اس کان چھ منگا 200 کان چھ منگا 300 اس چھ صرف 20 روپے 10 روپے ہیڈون تم چھ گسا 20 روپے نو کتل 20 روپے اس چھ سوارن پے سوار چھ سان پیارن کارین آٹو اس کھسو ہت آٹو اس پیٹرول تم چھ کران پریفر زیادہ بیٹری آٹو سی واریاہ فائدہ تم چھ اور یوان تم چھ آسان پیاران کاری تم چھ تمن چھ ونان یم آٹو ول تہ ولیو 5 یا 10 روپے مگر تم چھن کھسا تم چھ آسان پیاران بیٹری آٹو 10 روپے 20 روپے تمن ریٹ پے آسان